علیکم۔ خٲر مقدم چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ وَنان چھِ موم کِچن سِکِل۔ آز بَناوو أسۍ کٔشیٖرِ ہِنٛز اَکھ خاص ژیٚٹِنۍ، یَتھ وَنان چھِ گاڈٕ تہٕ مَرژٕوانٛگَن وٲر ژیٚٹِنۍ۔ تُہۍ ٲسِو سونٛچان، یہِ مَرژٕوانٛگَن وٲر کیٛاہ گٔیہِ؟ مَرژٕوانٛگَن وٲر چھِ یِوان کٔشیٖرِ منٛز بَناونہٕ۔ اَتھ منٛز چھِ اِستعمال کَرَن وٲلۍ چیٖز آسان رُہَن، ہوٚچھ دانہِ وَل، زیُر تہٕ پرٛان۔ بیٚیہِ چھِس آسان نوٗن ترٛاوُن، سُہ چھُس پنٛنہِ حِساب ترٛاوُن۔ وۄنۍ کَرو أسۍ یہِ گاڈٕ ژیوٚٹ تیار۔ اَتھ منٛز نِمو أسۍ گاڈٕ تہٕ مَرژٕوانٛگَن وٲر۔ مگر دھیان تھٲیزیو، گاڈٕ نیٖزیو لۄکچہِ لۄکچہِ۔ اَسہِ چھِ نِمژٕ گاڈٕ تہٕ اَکھ مَرژٕوانٛگَن وٲر۔ أسۍ کَڑو یہِ مَرژٕوانٛگَن وَرِ، کَرو لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ ترٛاوو أڑِس کَپ گرم آبَس منٛز۔ وۄنۍ کَرو یِم لۄکچہِ لۄکچہِ گاڈٕ أسۍ یَتھ تیٖلَس منٛز فرٛاے۔ یِم چھِ کَرنہِ اَصٕل پٲٹھۍ ڈیٖپ فرٛاے۔ گاڈٕ آیہِ تَلنہٕ اَصٕل پٲٹھۍ۔ وۄنۍ تُلو أسۍ یِم تھوٚد تہٕ ترٛاووکھ یَتھ بانَس منٛز۔ یَپٲرۍ نِمو أسۍ یہِ مَرژٕوانٛگَن وٲر، یۄس اَسہِ گرم آبَس منٛز ٲس ترٛٲومٕژ، تہٕ یہِ تہِ کَرو فرٛاے یَتھ تیٖلَس منٛز۔ وۄنۍ چھِ یہِ مَرژٕوانٛگَن وٲر تیٖتِس کالَس تَلٕنۍ، ییٖتِس کالَس نہٕ یہِ تیٖل نٮ۪بَر ترٛایہِ۔ تیٖل ترٛوو أمۍ نٮ۪بَر، وۄنۍ ترٛاوو یِم تٔلِتھ گاڈٕ أسۍ اَتھ منٛز۔ گاڈٕ ترٛایہِ اَتھ منٛز اَسہِ، وۄنۍ ترٛاووس تھوڑا آب تہٕ تھاووس کینٛژھا ٹایمَس ٹھانٛڈ تہٕ أتھۍ سۭتۍ گٔے یہِ سٲنۍ ژیٚٹِنۍ تیار۔ تۄہہِ تہِ اگر پَسنٛد یِیو، تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کمنٹ باکسَن منٛز پَنٕنۍ راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب۔